پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو اوٚر زُو تہٕ دوٗر کُٹھ۔ یِتھ پٲٹھۍ پتھ کُن مےٚ تُہنٛدِ باپتھ واریاہ کٲشِر دٔلیٖلہٕ بناوِ تہٕ تِمن کٲشرٮ۪ن دٔلیٖلن بوٚروٕ تۄہہِ سخ لول۔ تُہنٛزِ فرمٲیشہِ پٮ۪ٹھ، یِتھ پٲٹھۍ زن واریاہو لیوٗکھ، دوٚپُکھ، جناب، یُس یہِ دٔلیٖلن ہُنٛد سلسلہٕ چھُ، تھٲیِو حض جٲری۔ تہٕ یِہوٚے چیٖز مدِ نظر تھٲوِتھ چھُ مےٚ آز تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل تیار کٔرمٕژ، تہٕ اتھ کٲشرِ دٔلیٖلہِ چھُ ناو ژۄچہِ وُرِس جنت۔ آ، سٲنۍ عزیٖز دٔلیٖل چھِ ژۄچہِ وُرِس جنت۔ دپان صٲحبہِ وۄستاد، اکھ دۄہا بنیو پادشاہ داوٗد سٕنٛدِس دربارس منٛز ژاو اکھ فقیٖرا، یُس سٮ۪ٹھاہ بۄچھِ ہوٚت اوس۔ فقیٖرن کوٚر پادشاہ سوال زِ تس گوٚژھ خۄداے سٕنٛدِ نٲوِ کھٮ۪نہٕ خٲطرٕ کینٛژھا۔ پادشاہس گوٚو فقیٖر سُنٛد دربارس منٛز اژُن توہیٖنس برابر۔ سُہ گوٚو نوکرن پٮ۪ٹھ سخ خشمناک تہٕ سنترٮ۪ن دِتُن حُکم زِ فقیٖر گژھِ فی الفور دکہٕ دِتھ نٮ۪بر یُن کڑنہٕ۔ ادٕ سا تہٕ کانٛہہ کٲنٛسہِ دپان، پادشاہ صٲبُن فرمان، تس اوس یہِ دٔپزِ تہِ زیوِ کڑنَے زِ فقیٖر بِچور آو دکہٕ زد ہیوٗ کٔڑِتھ ژھٕننہٕ۔ دپان، پادشاہ صٲبس ٲس رٲنۍ، یۄس نہایت نیک تہٕ انصٲف ٲس۔ سۄ درٛایہِ اَمی دۄہ سٲلَس۔ أمۍ وُچھ فقیٖرا اکھ بالہٕ دامنس أکِس تل ہرِ کجن ہُنٛد مکانہٕ بناوان۔ کاٹھرٮ۪ن ہُنٛد نہ، ہرِ کجن ہُنٛد، کاٹھرٮ۪ن ہُنٛد مکانہٕ بناوان۔ یہِ تماشہٕ وُچھِتھ گٔیہِ مٲلکٕنۍ حٲران تہٕ درویشس کُن گٔیہِ مُخٲطِب۔ درویش صٲب، یہِ کیٛاہ چھُکھ کران؟ ژٕ کیٛاہ بناوان؟ جنت چھُس لدان۔ درویشن دِتُس سۄدلہٕ جواب۔ کٕنہن ما؟ مٲلکَنہِ ووٚنُس۔ درویشن کٔر مٲلکَنہِ کُن پوٗرٕ نظرا، گُمہٕ وُتھرٲوِتھ ووٚننس، ادٕ کٕنن۔ مٲلکَن ؤژھِس، کۭتِس؟ ژۄچہِ وُرِس۔ فقیٖرن دِتُس جواب۔ سۄ گٔیہِ سٮ۪ٹھاہ خۄش تہٕ دِتُن درویشس اتھ مکانس عِوض 10 ژۄچہِ وُرِ۔ درویشن کَرٮ۪س ہر کچہِ حوالہٕ تہٕ ژوٚل۔ مٲلکٕنۍ ییٚلہِ سٲلا کٔرِتھ گرٕ واپس وٲژ، تس پیوٚو درویش سُنٛد یہِ حال یاد تہٕ ووٚنُن پننِس پادشاہس یہِ سورُے قصہٕ۔ پادشاہن ترٲو یہِ بوٗزِتھ اسن کھنگالا تہٕ لوگُن ڈیٖشِتھ اوٚن تہٕ بوٗزِتھ زوٚر، غرض کتھ ژھیٚنۍ۔ امہِ پتہٕ چھُ دۄہا اکھ بنان زِ رازن وُچھ خواب اکھ، یتھ منٛز تس پنُن مٲرۍ موٚنٛد پان أکِس پوشہٕ باغس نیٚبرٕ کنہِ درٛٲنٛٹھ وو۔ اتھ باغس منٛز وُچھن دۄدٕ کۄلہٕ وسان، ژونٛزٕ تہٕ دایہِ اورٕ یورٕ نژان، حوٗرٕ گتہٕ گیوٗر کران، وِگنہِ ونوُن روحس فرحت بخشان۔ نانا پرکٔرۍ جاناوارن ہُنٛد میوٗٹھ بول بوش کنن راحت تہٕ بیوٚن بیوٚن رنگن ہٕنٛدۍ پوشن ہُنٛد نظارٕ شہلت واتناوان۔ غرض، ژۄپاسے سۄرگٕے سۄرگ۔ اتھ سۄرگہٕ باغس منٛز باغ وُچھُن اکھ تہٕ ژور بونہِ تہٕ بونٮ۪ن تل اکھ سۄنہٕ سُنٛد تخت۔ تہٕ اتھ تختس پٮ۪ٹھ وُچھ پادشاہن پنٕنۍ رٲنۍ لالن تہٕ جواہرن ہُنٛد تاج لٲگِتھ سۄرگ چھاوان۔ ژونٛزٕ تہٕ دایہِ تسٕنٛدِس فرمانس تابع تہٕ حوٗرٕ رۄپہٕ تھالن منٛز بیوٚن بیوٚن نیامژٕ تہٕ ضیافت ہٮ۪تھ تس پراران۔ غرض، یہِ عجیٖب عالم وُچھِتھ گوٚو پادشاہس سٮ۪ٹھاہ وُزٕ وُزٕ۔ وندٕکۍ شوقن تُلُس بدلٕے مژر۔ شٲہی آدابن ہٕنٛزٕ تفابہٕ رٹنٕچ کرین واریاہ کوٗشش۔ اما پوٚز، خوابن منٛز کس چھِ ارمان نیران زِ وۄنۍ نیرہن تس؟ دیوان سٕنٛدۍ پٲٹھۍ تُجان لمپہٕ، اما پوٚز کھۄرو کوٚرہس پکنس جواب۔ نہٕ دیُتہس ڈیڈ وانیو برونٛہہ کُن پکنُک اجازت۔ سٮ۪ٹھاہ جستہٕ خٲجی کٔرِتھ تہِ اندیوس نہٕ کینٛہہ۔ نااُمید گٔژھِتھ بیوٗٹھ پتھر تہٕ پرٛژھُن یِمن ڈیڈ وانٮ۪ن، تُہۍ کیازِ چھِو نہٕ مےٚ اندر ترٛاوان؟ ہۄ زٔنۍ کٔمۍ ترٛٲو اور؟ یہِ کِتھ کٔنۍ چھِ اتھ تختس پٮ۪ٹھ بِہِتھ؟ ڈیڈ وٲنۍ ووٚتھُس درجواب، یہِ گوٚو نا جنت؟ اوٚت چھُنہٕ پرٛٮ۪تھ کانٛہہ أژِتھ ہٮ۪کان۔ پتھ روٗد سوال ہُمِس زنان موٚہنی سُنٛد، اور مہٕ سن، یہِ گٔیہِ بختہٕ بٔڑ۔ أمۍ راج رانہِ چھِ یہِ أکِس درویشس نِش مٔلۍ ہیوٚتمُت۔ یہِ بوٗزِتھ گوٚو پادشاہ ششدر ہیوٗ روٗزِتھ تہٕ مویوٗس گٔژھِتھ پھیوٗر واپس۔ دپان صٲبہِ وۄستاد، ییٚلہِ صُبحس بادشاہ ہُشار گوٚو، یہِ اوس سخ دِل ملوٗل ہیوٗ۔ پنُن پان اوس تس پنہٕ پنہٕ باسان گوٚمُت۔ مٲلِکانہِ ییٚلہِ پنُن رازٕ یِتھِس حالس منٛز وُچھ، سُہ ووٚژھ تس کُن۔ رازٕ کیازِ از کتھ تام گہرٕ سونچس منٛز ہیوٗ پیومُت؟ پادشاہ اوس اکھ نظرا أمِس کُن تہٕ بیاکھ خوابس منٛز درٛٲنٛٹھۍ آمٕژ بختہٕ بجہِ کُن دِوان۔ وۄنۍ حض کیٛاہ؟ اورُک بال یور تہٕ یورُک بال اور أنِتھ دیُتُن تس پوٚز اپُز جواب۔ دۄہے دۄہس روٗد سونچان۔ ٲخٕر ییٚلہِ دۄہ لوٚگ درس، پادشاہن بدلوو رۄخ تہٕ درٛاو محل خانس منٛز نٮ۪بر۔ چھمبن، چھارن تہٕ وٲناکھ جنگلن روٗد ؤنۍ دِوان۔ کینٛژن دۄہن روٗد أتھۍ عالمس منٛز، یوٚتام تٔمۍ اکہِ دۄہ پنُن منزل پرٛوو۔ امہِ دۄہ گوٚو یہِ دۄہ کھۄتہٕ ہنا دوٗر پہم چکرس۔ پھیران پھیران ووت أکِس جنگلس منٛز۔ اتہِ وُچھُن أکِس کُلِس تل درویش بِہِتھ۔ تیز تیز قدم تُلِتھ ووت فقیٖر کٲملس نکھٕ۔ درویش اوس پننِس کارس منٛز مگن، کیٛاہ تام گٔنٛگراوان، کیٖجن ہٕنٛدۍ مکان تہٕ ربن ہٕنٛدۍ دیوار بناوان۔ پادشاہ ووٚتھ درویشس کُن۔ "کیٛاہ حض چھِو کران؟" "جنت چھُس تعمیٖر کران۔" درویش ووٚتھُس در جواب۔ "کٕنیُن ما؟" پادشاہن پرٛژھُس۔ درویشن کوٚرُس کلہٕ سۭتۍ انکار۔ "تیٚلہِ کیٛاہ چھُم دیُن؟" پادشاہن ووٚنُس آرٕ ۂتِس لہجس منٛز۔ "صرف 11,000 خزانہٕ،" درویشن ووٚنُس تورٕ۔ "صرف 11,000 خزانہٕ؟ افو پروردگارا، یہِ کیٛاہ چھُس بہٕ بوزان؟" پادشاہس ژٔج کھۄرو تلہٕ میٚژ نیٖرِتھ۔ سونٛچُن، اکھا جورا گٔے پوٚزُے۔ ادٕ سا تہٕ 1,000 خزانہٕ پاتھٕنۍ چھا سہل کتھا؟ کرِ ہا کیٛاہ؟ ہُپٲرۍ اوسُس دِل وۄٹہٕ وۄٹھ کران سُہ سۄرگ وُچھُن۔ "تُہُنٛد مطلب چھا 11,000 ژۄچہِ وٕرۍ؟" پادشاہن ہیٚژیو درویشس پنٕنۍ کِنۍ ژھٮ۪تہٕ برم دیُن۔ اما پوٚز، درویش تہِ اوس نہٕ کٲنٛز چٮ۪تھ۔ تس کھٔژ پادشاہ سُنٛد یہِ بوٗزِتھ سٮ۪ٹھاہ ژکھ تہٕ ووٚننس، "ہے، ژےٚ چھی شاید دٮ۪ماغ ڈوٚلمُت۔ مےٚ ووٚنمے 11,000 خزانہٕ۔ ژۄچہِ وٕرِس کیٛاہ چھُم کرُن؟" پادشاہ ووٚتھُس گُلۍ گٔنٛڈِتھ، "نہ حض، تہٕ تۄہے کٕنوٕ أکِس مۄہنِوِس ژۄچہِ وٕرسٕے یوت۔ ژٕ چھُکھ بوٚڑ بادشاہ، ژےٚ کتھ چھُے جنت بکار؟ ژےٚ تہٕ جنتس کیٛاہ کٲم چھےٚ؟ ژٕ چھُکھ مسکیٖنن بُتھۍ کھکھرِ گرِ نٮ۪بر کڑان تہٕ چٲنۍ رٲنۍ چھےٚ تِمن ڈٮ۪کس مران۔" پادشاہن دوٚپُس، "حضرت، بہٕ کرٕ توبہٕ، أزکہِ دُبارٕ کرٕ نہٕ بہٕ یِژھ غلطی کینٛہہ۔" مگر فقیٖر گوٚو وُچھان وُچھانٕے غٲب۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔